ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نٔیمہِ جمٲژ ہٕنٛدۍ یِم طلبہ و طالبات مےٚ وٕنکیٚنَس مُخٲطِب چھِ، تِمَن چھِ میٛٲنۍ یہِ گُزٲرِش کہِ یُس سٲنۍ کٲشِر کِتاب چھِ، کشمیٖری ناینتھ، اَمیُک یُس گۄڈٕنیُکُے اَسہِ یہِ سبق چھُ، پیج نمبر 7 پٮ۪ٹھ، یَتھ سبقَس ناو چھُ کٲشِر زبان۔ پیج نمبر 7 رَٹُن تِم پانَس برٛونٛہہ کِنۍ۔ اور چوٗنٛکہِ ییٚمہِ ساتہٕ تہِ کانٛہہ لنٛگویج پَرٕنۍ چھِ آسان اَسہِ، لنٛگویج منٛز گژھِ ضروٗری اِنسانَس برٛونٛہہ کِنۍ یہِ کِتاب آسٕنۍ۔ چاہے سُہ اِنٛگلِش آسہِ ہا، چاہے سُہ اُردو آسہِ ہا، چاہے سُہ کٲشِر سٲنۍ کشمیٖری آسہِ ہا۔ چوٗنٛکہِ أسۍ چھِ کشمیٖری وٕنکیٚنَس کٲشِر زبان، أسۍ چھِ پانہٕ تہِ کٲشِر، مگر اَسہِ چھِ وٕچھنہٕ یِوان کہِ نہ چھُ اَسہِ پَرُن تَگان، نہ چھُ اَسہِ لیکھُن تَگان کٲشِر ٲسِتھ۔ یہِ چھِ بَڑٕ بدقٕسمتی سان اَسہِ وَنُن پٮ۪وان۔ گۄڈٕنیُکُے کَرو أسۍ سٹارٹ، کٲشِر زبان۔ تُہۍ تھٲیِو پنٛنہِ کِتابہِ کُن تہِ نظر۔ زبان چھِ اِنسانَن ہٕنٛدۍ بولنٕچ یا کَتھ کَرنٕچ اَکھ خاص صلٲحیت۔ یعنی زبان، چوٗنٛکہِ اَکھ زبان گٔے یُس زبان اَسہِ اللہ تعالیٰ ہَن دیُتمُت چھُ اَسہِ، ییٚمہِ سۭتۍ أسۍ کَتھ کَران چھِ۔ بیٛاکھ زبان گٔے سۄ زبان، یعنی بولنٕچ یا کَتھ کَرنٕچ اَکھ خاص صلٲحیت چھِ آسان۔ اَمہِ کِنۍ چھِ أسۍ لفظن ہٕنٛدۍ مدتہٕ اَکھ أکۍ سٕنٛدۍ خیال تہٕ احساس زانان۔ یعنی اَمہِ کہِ مدتہٕ سۭتۍ چھِ أسۍ لفظ ورتاوان اور یِمو لفظو سۭتۍ چھِ، یِمو مدتہٕ سۭتۍ چھِ اَکھ أکۍ سٕنٛدۍ خیال تہٕ احساس أسۍ زانان۔ لفظ چھِ لۄکچہِ لۄکچہِ آواز رلٲوِتھ بنان تہٕ أکِس خاص ترتیبس منٛز لفظ استعمال کٔرِتھ چھِ جملہٕ بنان۔ دَپان لفظ ہسا چھِ لۄکچہِ لۄکچہِ آواز رلٲوِتھ بنان۔ یِتھ پٲٹھۍ وٕچھان چھِ أسۍ، اُردوٗوَس منٛز وٕچھان چھِ أسۍ یا انگریٖزیَس منٛز وٕچھان چھِ أسۍ، یِم لۄکٕٹۍ لۄکٕٹۍ یِم آسان چھِ، مثلاً حروٗف چھِ آسان، ییٚلہِ یِم پانہٕ ؤنۍ رَلان چھِ، پَتہٕ چھِ اَکھ لفظ بَنان۔ ییٚلہِ لفظ چھِ بَنان، ییٚلہِ پَتہٕ واریاہَن لفظَن، تِمَن چھِ أسۍ پَتہٕ جُملہٕ تہِ وَنان۔ دَپان، أتۍ چھِ جُملہٕ بَنان۔ یِتھ کٔنۍ چھِ زبان آوازَن، لفظَن تہٕ جُملَن ہُنٛد اَکھ باقٲعدٕ نِظام۔ ییٚلہِ ہٮ۪کو أسۍ ؤنِتھ، یُس ہسا زبان چھِ، یہِ ہسا چھِ آوازَن، یہِ ہسا چھِ لفظَن، یہِ ہسا چھِ جُملَن تہٕ ہُنٛد اَکھ باقٲعدٕ نِظام۔ کُنہِ تہِ زبٲنۍ ہٕنٛدۍ بولَن وٲلۍ چھِ اَتھ نِظامَس تحت مُشترکہٕ پٲٹھۍ کَتھ کَرنٕچ یہِ صلٲحیت ورتاوان۔ دُنیاہکٮ۪ن مُختٔلِف خطن منٛز چھِ بیوٚن بیوٚن زبان بولنہٕ یِوان تہٕ یِمَن ہُنٛد تعداد اَلہٕ پَلہٕ 4000 چھِ۔ یعنی أسۍ چھِ وٕچھان کہِ یُس ہسا زبان چھِ، مُختٔلِف علاقَن منٛز چھِ مُختٔلِف زبان بولَن وٲلۍ لَبنہٕ اَسہِ یِوان۔ دَپان لگ بگ ہسا چھِ 4000، یِم ہسا، یُس یہِ سٲنِس 4000 اَلہٕ پَلہٕ زبٲنۍ بولنہٕ چھِ یِوان۔ زبٲنۍ ہٕنٛدۍ ذٔریعہٕ ہسا چھِ پَتھ کُن گُزریمتٮ۪ن لُکَن ہٕنٛدۍ تجرُبہٕ نَوٮ۪ن پُیَن تام واتان روزان۔ اَمی زبٲنۍ ہٕنٛدۍ ذٔریعہٕ چھِ یِم پرٛٲنۍ لُکھ چھِ آسان، یِم گُزریمٕتۍ لُکھ چھِ آسان، یِمَن یِم پَنُن تجرُبہٕ چھِ آسان، یِمو یِم پَنُن کار کوٚرمُت چھُکھ آسان، یِمو یِم معاملات آسان کٔرۍمٕتۍ، یِم چھِ نَیہِ پُیہِ تام واتان اور أتی چھِ نوٚو پُے تہِ برٛونٛہہ کُن برٛونٛہہ کُن پَکان تہٕ اِنسان چھُ برٛونٛہہ کُن ترقی کَران۔ أتی چھُ اِنسان ہٮ۪کان برٛونٛہہ کُن ترقی کٔرِتھ۔ سانیو پرٛانیو کِتھ پٲٹھۍ چھِکھ ترقی کٔرمٕژ، أسۍ تہِ کَرو تی۔ سانہِ پرٛانہِ کِتھ پٲٹھۍ چھِ اللہ تعالیٰ بَچٲیِن پَتھ گٔمٕتۍ، أسۍ تہِ کَرو نہٕ تہِ کینٛہہ۔ یعنی یِم چیٖز چھِ اَسہِ برٛونٛہہ کُن ہیٚچھناوان اور أسۍ چھِ زبان اَسہِ مدد دِوان۔ کٲشِر یُس زبان بولان چھِ، تَتھ چھِ کٲشِر وَنان۔ چوٗنٛکہِ أسۍ یُس زبان بولان چھِ، یہِ چھِ پانہٕ کٲشِر، تَتھ کیٛاہ چھِ أسۍ وَنان؟ تَتھ چھِ أسۍ کٲشِر زبان وَنان۔ یہِ زبان چھِ کٔشیٖرِ ہِنٛدِ وادی علاوٕ کینٛژَن دوٚیمٮ۪ن علاقَن منٛز روزَن والٮ۪ن ہٕنٛز تہِ مادری زبان۔ یہِ چھِنہٕ خٲلی کٔشیٖرِ منٛز کٲشِرٮ۪ن روزَن والٮ۪ن ہٕنٛز مادری زبان کینٛہہ، بلکہِ کٔشیٖرِ علاوٕ دوٚیمٮ۪ن علاقَن منٛز روزَن والٮ۪ن ہٕنٛز مادری زبان۔ کٲشِر بولَن وٲلۍ ہُنٛد اَکھ بوٚڑ تعداد چھُ جموں کشمیٖر ریاستہِ ہٕنٛدِس جوٚمہِ صوبَس منٛز تہِ روزان۔ یعنی أسۍ چھِ وٕچھان، صوبہ جموں گوٚو اَکھ، صوبہ لداخ گوٚوس بیٛاکھ، صوبہ کشمیٖر گوٚوس بیٛاکھ۔ یعنی کٔشیٖرِ علاوٕ چھُ جوٚمہِ صوبَس منٛز تہِ یہِ بولنہٕ یِوان۔ اَمہِ صوبہٕ کٮ۪ن پرٛونٛس نِمو أسۍ، رازویٖر نِمو أسۍ، گوٗل، گُلاب گڑھ، بانہال، رامبن، کشتواڑ، بدرواہ، بسولی تہٕ اَمہِ علاوٕ بلاور نگر تہٕ نگر کٮ۪ن ہیٚرمٮ۪ن علاقن منٛز روزن وٲلۍ زیادٕ تر لُکھ چھِ کٲشُر بولان۔ دَپان پگاہ چھُو تۄہہِ سوال کہِ کٲشِر زبان کَتہِ چھِ بولنہٕ یِوان؟ کٲشِر زبان ہسا چھِ کٔشیٖرِ علاوٕ جوٚمہِ صوبہٕ کٮ۪ن مُختٔلِف حِصن منٛز بولنہٕ یِوان۔ جوٚمہِ صوبہٕ کِس منٛز پرٛونٛس، رازویٖر، گوٗل، گُلاب بَڑ، بانہال، رامبن، کشتواڑ، بدرواہ، بسولی تہٕ اَمہِ علاوٕ بلاول نگر کٮ۪ن ہیٚرمٮ۪ن علاقن منٛز روزن والٮ۪ن ہٕنٛز زیادٕ تر لُکھ چھِ کٲشُر بولان۔ اَکہِ اندازٕ موٗجوٗب چھُ جوٚمہِ صوبس منٛز پیٖر پنٛژال کِس پہٲڑی سلسلس منٛز آبٲدی ہُنٛد 60% حصہٕ کٲشُر بولان۔ دَپان اکھ انداز ہسا چھِ یِم ہسا جوٚم صوبس منٛز یُس ہسا یہِ پیٖر پنٛژالُک پہٲڑی سلسلہٕ چھِ، اَتھ منٛز ہسا چھِ لگ بگ 60% حصہٕ یِم لُکھ چھِ بسان، یِم ہسا چھِ کٲشُر بولان۔ تہٕ پوٗرٕ جوٚمہِ صوبس منٛز چھِ یہِ تنٲسُب الہٕ پلہٕ 37%۔ ییٚلہِ پوٗرٕ جوٚمہِ صوبس منٛز وٕچھان چھِ أسۍ، تیٚلہِ چھِ أسۍ وٕچھان یہِ ہسا چھِ لگ بگ 37%، 37۔ یِتھ کٔنۍ چھِ کٲشِر جوٚمہِ صوبس منٛز تہٕ ڈوگری، پہاڑی، گُجری تہٕ پنجٲبی زبان مقابلہٕ بولنہٕ یِنہٕ واجیٚنۍ ساروی کھۄتہٕ بٔڑ زبان۔ ییٚلہِ أسۍ وٕچھان چھِ جوٚمہِ صوبس منٛز چھِ، جوٚمہِ صوبٕچ یُس یہِ پنٕنۍ زبان چھِ، سُہ چھِ ڈوگری زبان۔ اَمہِ علاوٕ چھِ پہاڑی تہِ بولنہٕ یِوان، اَمہِ علاوٕ چھِ گُجری بولنہٕ یِوان، اَمہِ علاوٕ چھِ پنجٲبی زبان بولنہٕ یِوان۔ مگر یِمن تمامن زبانن مقابلہٕ چھِ سٲنۍ یُس کٲشِر زبان ساروی کھۄتہٕ زیادٕ بولنہٕ یِوان، یہِ بٔڑ زبان۔ ہماچل پردیش کٮ۪ن دستہن گامن، اُتر پردیش، پنجاب تہٕ ہریانہ چٮ۪ن کینٛژن ہیٚرمٮ۪ن بستین منٛز تہِ چھِ کٲشِر بسکیٖن۔ دَپان أسۍ وٕچھان ہماچل پردیشس منٛز تہِ ہسا چھِ، یا اُتر پردیش، پنجاب، ہریانہ کٮ۪ن واریاہن جاین منٛز تہِ چھِ کٲشِر بسنیٖک وٕنکیٚنس بسان۔ وقت گُزرنس سۭتۍ سۭتۍ چھِ یِہنٛدِس پھِرِس تہٕ لفظ ورتاوس منٛز کینٛژھا تبدیٖلی آمٕژ۔ چوٗنٛکہِ وقت چھُ گُزران، ییٚلہِ اِنسان کُنہِ جایہِ دوٗر کُنہِ جایہِ گژھان چھِ، یَتھ جایہِ نہٕ یہِ زبان بولنہٕ آسہِ یِوان کینٛہہ، پَتہٕ یَتھ جایہِ یہِ زبان بولنہٕ یِوان آسہِ، تَمہِ زبٲنۍ ہٕنٛدۍ لفظ چھِ تٔمِس پنٛنہِ زبٲنۍ منٛز شٲمِل گژھان تہٕ اَمہِ سۭتۍ چھِ أہٕنٛدِس اَتھ وۄتھنَس بیٚہنَس، اَتھ لفظَس تُل ترٛاوَس منٛز تبدیٖلی آمٕژ۔ یِتھَے پٲٹھۍ چھِ یِہٕنٛدِس اَتھ منٛز تہِ تبدیٖلی آمٕژ۔ کٔشیٖرِ ہُنٛد یُس علاقہٕ پٲکِستان کِس اِنتظامَس تحت، تَتہِ چھُ اکثریتی زبان کٲشِر تہِ۔ اَمہِ ہُریمان چھُ 1947 پٮ۪ٹھ پاکِستان کٮ۪ن دوٚیمٮ۪ن علاقَن، خاص کر پنجاب تہٕ سِنٛدھَس منٛز کٲشِر بولَن وٲلۍ خاندان بسان۔ آز کل چھِ واریاہ کٲشِرۍ ہِندُستانَس منٛز بیوٚن بیوٚن جایَن تہٕ دُنیاہکٮ۪ن مُختٔلِف مُلکَن منٛز لَسان تہٕ بسان۔ أسۍ چھِ وٕچھان کہِ وٕنکیٚس چھِنہٕ دُنیا کٔشیٖرِ منٛز ییٚتہِ کینٛہہ، بلکہِ کٲشِرۍ وٕنکیٚس دُنیاہکِس مُختٔلِف حِصَن منٛز وٕنکیٚنَس لَسان بسان اور اَتہِ تہِ چھِ پَنٕنۍ یِم زبان اَتہِ برابر بولان۔ اور آز گوٚو یوٚتامتھٕے۔ اور مےٚ چھِ اُمید کہِ تۄہہِ آسہِ اَصٕل پٲٹھۍ سَمجھ منٛز آمُت۔ یِتھ پٲٹھۍ پَرو أسۍ یہِ سبق، پَرو أسۍ سورُے۔ ییٚلہِ اَسہِ لاسٹَس پٮ۪ٹھ سوال یِن، أسۍ ہٮ۪کو پانَے یِمَن جواب پانَے کٔڑِتھ۔ باقٕے وَسَلام۔